Bismillahir Rahmanir Rahim bahasus tamam bayan appeal karan agar kaunsnis chho temis traitan zinda yala to agar tem kaunsi sakti as vatna bus tat maafi mangan ya agar dabe nokri travan patrana nokri te sunaz os tam kusmuk ladka kya temis otre pet zupoint khun hospitalas man سُہ نہ حظ اوس تَمیُک قٕسمُک لٔڑکہٕ کینٛہہ نہ اوس تٔمِس کٲنٛسہِ سۭتۍ اَداو نہ اوس تٔمِس کینٛہہ گامَس منٛز اوس تٔمِس اَصٕل پٲٹھۍ سارنٕے سۭتۍ وۄتھان بیٚہوان تہٕ راتھ حظ گوٚو سُہ شامنَس بٲگۍ ماز اَنہِ تٔمِس حظ صُبحَس اوس ڈیوٗٹی گژھُن تہٕ بٲیِس ووٚنُن دوٚپنَس مےٚ دِزِ بہٕ اَنَے ماز تہٕ صُبحَس ترٛٲوِزِ مےٚ ہوتہِ اَیَرپوٹ مۄخصر سُہ حظ اَسہِ حظ کوٚرُکھ پَتہٕ فون دوٚپُکھ سُہ حظ ییٚتٮ۪ن چھِ گٲڑۍ یَلَے تَتھ چھِ دارِ دَرواز یَلَے پَتہٕ حظ وٲتۍ أسۍ تہٕ اَتہِ اوس نہٕ کینٛہہ بیٚیہِ حظ اوس دارِ خوٗن لٲرِتھ بہٕ چھُس مہربٲنی کٔرِتھ أپیٖل کَران تِمَن ییٚمِس نِش تہِ آسہِ تِم ترٛٲیتَن تٔمِس صحت سلامَت یَلہٕ بہٕ چھُس أپیٖل کَران اَسہِ حظ چھُ بَس یُتُے گُزار حظ چھُ اَسہِ حظ کَمایہِ کُلہُک سُے باقٕے أسۍ حظ چھِ یورٕ سہلابَن تہِ ترٛٲومٕتۍ ژٔٹِتھ اَسہِ حظ اوس کَمایہِ کُل سُے مےٚ حظ چھِ خاندارٮ۪ن تہِ اَڑِ لٔج ہاٹ پیشَنٹ بہٕ حظ چھُس وۄنۍ راتھ پٮ۪ٹھ تٔمۍ سٕے رٲچھ کٔرِتھ مہربٲنی کٔرِتھ اگر سُہ اِنصاف کٔرۍ تہٕ مےٚ سۭتۍ باقٕے نہٕ بہٕ نہ سا چھُس پانہٕ تہِ صحت یاب ٹھیٖک کینٛہہ لِہاظہ کٔرِتھ مہربٲنی کٔرِتھ سۄ گٔے تُہنٛز مہربٲنی